یُس پُلیٖس عملہٕ چھُ، حفٲظتی عملہٕ چھُ، تِہُنٛد چھُس بہٕ شُکُر گُزار، سٮ۪ٹھاہ زیادٕ شُکُر گُزار۔ یِمو چھُ قدم تُلمُت اَتھ پٮ۪ٹھ اور یِمن پَزِ اَتھ منٛز زیادٕ زیادٕ۔ کیٛاہ یِم نشہٕ کرن وٲلی یوت چھِنہٕ رٹٕنۍ، بلکہِ یِم ڈیلر چھِنہ، ڈیلر اصلی گُرٕ گنٹال یِم چھِ، ییٚتہِ پٮ۪ٹھ یہِ سپلاے چھِ گژھان، ییٚتہِ پٮ۪ٹھ تِمن اُنُے کو ٹارگیٹ بناو۔ پٔتمہِ لٹہِ اوسُس بہٕ بنٛد، اکھ نفرا اوس سانہِ سایڈُکُے، سُہ اوس بُڈٕ، تٔمِس رٔٹٕکھ اکھ خشخاش گولہٕ بُہٕرۍ گرِ۔ بہرحال ییٚلہِ اوٚنُکھ تہٕ اوٚنُکھ تھانس منٛز، کۄلگٲمۍ تھانس منٛز۔ ییٚلہِ اوٚنُکھ، سُہ چھُ ونان، "کر أنِو جلدی گٲڑۍ، بہٕ نیرٕ، بہٕ گژھٕ کوٚت؟ Central jail." تٔمِس ٲس پَیی کٔژَن تام رٮ۪تَن دِن مےٚ کیٛاہ ایکٹ، تَمہِ پَتہٕ چھُ بیٚیہِ یُن، پَتہٕ چھُ مےٚ بیٚیہِ پَنٕنۍ کار کَرُن۔ یہِ گوٚژھ نہٕ گژھُن۔ أمِس گوٚژھ زندگی بھر یہِ کیٛاہ لَگٕنۍ؟ سبق گوٚژھ أمِس لَگُن۔ أمِس گوٚژھ ہمیشہ، وَن سا، وَل سا، فلٲنۍ جایہِ روٚٹُکھ کَتھ نشہٕ وول، أمِس گژھِ گۄڈٕنٮ۪تھ یہِ بُلٲیِتھ۔ ییٚلہِ أمِس ٹینشن تُلن دۄہے دۄہے، دۄہے دۄہے تھانس منٛز، دۄہے دۄہے تھانس منٛز، ٲخٕر کار گژھِ نا یہِ مجبوٗر یہِ ترٛاونس۔ وۄنۍ ییٚلہِ أمِس 3 رٮ۪تھ ہیٚتِکھ، 6 رٮ۪تھ ہیٚتِکھ، ؤری ہیوٚتُکھ، وُہٕرۍ بعد آو یہِ بیٚیہِ واپس، أمۍ لٲگۍ اَمی بٔڑۍ کانٛڈ کرٕنۍ۔ سٲنِس سایڈس چھُ اکھ ژوٗر، اللہ تعالیٰ بچٲیِن۔ سُہ چھُ کران کٲم، راتس انان گٲو ژوٗرِ، دۄہس کران کٲم، گرِ آسان بِہِتھ، پتہٕ ژھٕنان کٕنِتھ۔ ہۄپٲرۍ بیٚیَن سۭتۍ تہِ کتھ۔ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ بچٲیِن۔ اَسہِ چھِ یِمے مَتہِ آمٕتۍ، رۄب کٔرِن رحم۔ بہرحال، بہٕ چھُس کران پُلیٖسَس گُزٲرِش، گۄڈٕنٮ۪تھ چھِ رَٹٕنۍ کٕم؟ تُہۍ چھِوا، اَتھ چھِوا تُہۍ ایگری کران؟ تھوڑا زبٲنۍ ؤنِو۔ تُہۍ چھِوا ایگری کران؟ یِم چھِ، یاد تھٲیِو، یہِ چھِ سارنٕے اَسہِ پتہ، یِم نشہٕ کرن وٲلۍ چھِ، یِم چھِ کم گۄناہ گار۔ کیٛازِ؟ یِم چھِ چاونٕے یوت۔ یِمن چھِ عادی بناوان کٕم؟ گۄڈٕنٮ۪تھ چھِکھ مُفتٕے دِوان، انجیکشن دِتُکھ مُفتٕے، شراب بوتل دِژٕکھ مُفتٕے، 5 رۄپین، 10 رۄپین، 100 رۄپیس، تہٕ پتہٕ کٔرٕکھ کٲم، پتہٕ ییٚلہِ یہِ عادی بنیو، پتہٕ چھِ وَل سا اَن سا پونٛسہٕ۔ أمِس بنیو وۄنۍ عادت، وۄنۍ ہیٚکہِ گرِ ماجہِ شرٛاکھ لٲگِتھ، یہِ ہیٚکہِ سلیب پٮ۪ٹھ ماجہِ لَتھ ژھٕنِتھ تہٕ کوٚت ژھٕنِتھ؟ مَکھس لگٲیِتھ مٲلِس۔ گٔے نا قٕصہٕ؟ اسلام آبادسٕے منٛز یِم قٕصہٕ گٔے۔ اچھا، یہِ ہیٚکہِ کٔرِتھ کٲم، یہِ دی راتھ کیُتھ بیٚنہِ، ییٚمِس سۄن اوس تھٲیِتھ کَتھ کیُتھ؟ سۄ یَتھ خانٛدرَس کیُتھ۔ یہِ ہیٚکہِ أمِس راتھ کیُتھ ٲسہٕ تھوٚپ دِتھ، مۄکلایہِ کارٕے، ہُپٲرۍ تُلہِ سورُے صندوٗقٕے تہٕ لاگہِ کٕنُن۔ یہِ چھُ کران کٲم، یہِ چھُ یہِ مین ہالَس پٮ۪ٹھ تُلان ڈَکھنہٕ تھوٚد، کٕنان 50 رۄپیَن، مےٚ گژھِ شراب بوتلہ، چرسہٕ سِگریٹہ۔ یہِ کر گژھِ بنٛد؟ ییٚلہِ کۄلہِ گژھِ نا پٮ۪ٹھَے تھوٚپ، یِم چیٖز گژھن، ییٚلہِ نہٕ سپلاے تہِ، یِم کیٛاہ کرن؟ لہذا چھُ أسۍ سارنٕے گُزٲرِش، سٲری ؤنِو، أسۍ چھِ پُلیٖس محکمس، ذرا زورٕ ؤنِو، زورٕ ؤنِو۔ یہِ حظ چھُ وٕنکیٚس بوٚڑ بار نوٚو سُر خصوٗصاً اسلام آباد منٛز۔ أسۍ چھِ پُلیٖس محکمس، أسۍ چھِ پُلیٖس محکمس گُزٲرِش کران، گُزٲرِش کران۔ تِم چھِ اصل کٲم کران۔ تِم چھِ اصل کٲم کران۔ مگر اتھ منٛز یِم مین نفر چھِ، اتھ منٛز یِم مین نفر چھِ۔ نہ زورٕ ؤنِو یپٲرۍ ژھۄپہٕ کٔرِتھ، تُہۍ ؤنِو، تُہۍ چھِو نہٕ اتھ ایگری کران کِہیٖنۍ۔ ہاں؟ اتھ منٛز یِم مین ڈیلر نفر چھِ، اتھ منٛز یِم مین ڈیلر نفر چھِ، تِم گٔژھۍ یِنۍ تِم گٔژھۍ یِنۍ رٹنہٕ۔ رٹنہٕ۔ اور تِمن گوٚژھ کڑی سے کڑی سزا یُن دِنہٕ، تاکہِ سٲنۍ سوسایٹی، تاکہِ سٲنۍ سٲنۍ نوجوان نسل سٲنۍ نوجوان نسل بچہِ، بچہِ برباد گژھنہٕ نِش۔ برباد گژھنہٕ۔ اللہ تعالیٰ دِنہِ سمجھ۔